5000 ؤری نہٕ، 10,000 ؤری نہٕ، 50,000 ؤری نہٕ۔ اگر أکِس مردِ حقس، فقیٖرِ خۄدایس، اگر أکِس مومنِ کاملس، أکِس پٔزۍ پٲٹھۍ قلندرس، أکِس پٔزۍ پٲٹھۍ مردِ حقس برونٛٹھ کنہِ بیٚہہِ تہٕ سُہ کرٮ۪س نظر، ہتھ نہٕ لچھ ؤری بے ریا عبادتہٕ کھۄتہٕ چھُس بہتر۔ اہن حض، کانٛہہ کرِ 100 ؤریس عبادت، سۄ تہِ خۄدایہِ سٕنٛدِ خٲطرٕ بے ریا۔ یورٕ کنہِ آو کانٛہہ، بیوٗٹھ کٲنٛسہِ خۄدا دوستس نِش، تٔمۍ کٔرنس نظرا، تہٕ یہِ بنیو ہُمہِ سٕنٛدِ کھۄتہٕ بہتر۔ کتہِ 100 ؤری تہٕ کتہِ اکھ پۄہر۔ تھانوی صٲبن دوٚپُس، أمۍ چھُے کمٕے لیوٚکھمُت۔ شیخ سید عبدالقادر۔ شیخ سید عبدالقادر۔ دوٚپنس، أمۍ چھُے لیوٚکھمُت۔ شفیع صٲبن دوٚپُس، تیٚلہِ کیٛاہ؟ دوٚپنس، بوز، یک زمانہ صحبت با اولیاء بہتر از لکھ سالہ طاعت بے ریا۔ دوٚپنس، 100 ؤری نہٕ، 1000 ؤری نہٕ، 10,000 ؤری نہٕ، 50,000 ؤری نہٕ۔ اگر أکِس مردِ حقس، فقیٖرِ خۄدایس، اگر أکِس مومنِ کاملس، أکِس پٔزۍ پٲٹھۍ قلندرس، أکِس پٔزۍ پٲٹھۍ مردِ حقس برونٛٹھ کنہِ بیٚہہِ تہٕ سُہ کرٮ۪س نظر، ہتھ نہٕ لچھ ؤری بے ریا عبادتہٕ کھۄتہٕ چھُس بہتر۔ رۄب سٕنٛز خُشنوٗدی ترٛٲوِتھ متٮ۪ن أنٛدۍ أنٛدۍ بیٚہوان۔ انا للہ و انا الیہ راجعون۔ أسۍ چھِ متٮ۪ن أنٛدۍ أنٛدۍ بیٚہوان۔ ٲخٕر کیٛاہ گوٚو سانٮ۪ن عقلن؟ کیٛاہ گوٚو سانہِ یتھ عقلہِ یۄس اللہ تعالیٰ ہن دِژے کہِ ژٕ وٕچھ زِ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ؟ یہِ چھُ سٲنِس عالمس منٛز طوفان۔ رۄب چھُ سورہ نوٗرس منٛز فرماوان، یتھ قومس منٛز نہٕ شرک ختم گژھِ، یتھ قومس منٛز نہٕ شرک ختم گژھِ، نہ دِمکھ اسلٲمی اقتدار، نہ دِمکھ امن یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ، یُس یہِ دٕہ چھُ، ییٚمہِ سۭتۍ اِنسانَس صحت بِگڑان چھُ، ییٚتہِ چھُ تَتھ دَہَس اِنسان دَپان کہِ یہِ چھُ اَسہِ أترِ ہِنٛدِ بدلہٕ نَکھٕ وَسان۔ انا للہ و انا الیہ راجعون۔ یُس یہِ شُرنہِ واینہِ چھِ، شُرنہِ واین یۄس چھِ، نبی اکرم فرمو صلی اللہ علیہ وسلم، یُس یہِ شُرنہِ وایُن چھُنا یہِ آز کل زیادٕ پہن گژھان، ییٚتہِ چھِ سیٖٹی بجاوان، یہِ کُس دیٖن چھُ؟ یہِ کُس اسلام چھُ؟ کتھ جایہِ چھِ پیغمبر کریم صلی اللہ علیہ وسلم، ابو بکر، عمر، عثمان، علی، سانیو اسلافو، کتھ جایہِ چھِ یہِ شُرِنۍ وٲے؟ اور اتھ حالتس منٛز چھِ أنٛدۍ أنٛدۍ أسۍ مسلمان بیٚہوان۔ اور ییٚلہِ پتہٕ اختلاطُک تہِ مسلہٕ چھُ یِوان، اختلاطس تہِ چھُنہٕ اسلام دِوان اجازتٕے۔ شیطانن کٔرۍ أسۍ رۄبس نِش غٲفِل۔ شیطانن کٔرۍ أسۍ رۄبس نِش غٲفِل۔ أسۍ لٔگۍ یِمنٕے کنجرٮ۪ن پتہٕ پتہٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ییٚتہِ چھُ شیطانن ونیاو رۄبِ کائناتس، شیطانن ونیاو رۄبِ کائناتس، دوٚپنس، اے اللہ، یوٚتُتھ یوٚتُتھ بہٕ چٲنۍ بندٕ وٕچھکھ، یوٚتُتھ یوٚتُتھ بہٕ چٲنۍ بندٕ وٕچھکھ، تتُتھ تتُتھ کرکھ بہٕ تِم گمراہ، اے اللہ۔ بہٕ ڈالکھ تِم صراطِ مستقیم پٮ۪ٹھ، غلط وتہِ کُن نِمکھ۔ یہِ چھُ شیطان ونان۔ مگر رۄب کوٗتاہ رحیٖم اوس، رۄب کوٗتاہ شفیق اوس، رۄب کوٗتاہ مہربان اوس۔ دوٚپنس، ژٕ روزُکھ میٲنۍ بندٕ گمراہ کران، ییٖتِس کالس میون بندٕ مےٚ نِش روزان یِیہِ، بہٕ روزس مغفرت تہِ کران، بہٕ روزس مغفرت تہِ کران۔ یہِ چھُ رۄب سٕنٛز شفقت یتھ یِمن بندن، یہِ چھُ رۄب سٕنٛز شفقت یتھ انسٲنیتس۔ مگر مسلمان چھِ تمہِ باوجوٗد تہِ اللہ تعالیٰ سٕنٛز غٲفِل گٔمٕتۍ۔ یہِ چھِ شیطان سٕنٛز سٲزِش، یہِ چھِ شیطان سٕنٛز چال۔ اتھ معاملس منٛز پزِ نہٕ مسلمان اللہ تعالیٰ ہس نِش گژھِ نہٕ یہِ غٲفِل گژھُن کینٛہہ۔ أمِس مسلمانس پزِ نہٕ رۄبس نِش دوٗر گژھُن کینٛہہ، بلکہِ أمِس پزِ رۄبس نزدیٖک گژھُن، تِکیازِ شیطان سٕنٛز کٲمٕے چھِ عن ذکر اللہ۔ شیطان چھُ اسہِ رُکاوان اللہ تعالیٰ سٕنٛز ذِکرِ نِش۔ شیطان چھُ رُکاوان اللہ تعالیٰ سٕنٛز ذِکرِ نِش۔ سانٮ۪ن دِلن منٛز چھِ نفرت پٲدٕ گٔمٕژ۔ سانٮ۪ن دِلن منٛز ژایہِ نفرت۔ سانہِ زبٲنۍ پٮ۪ٹھ چھُنہٕ زٕہٕنۍ تہِ رۄب سُنٛد ناو یِوان، تَتہِ چھِ ببن ہٕنٛدۍ ناو یِوان۔ یہِ گوٚو فلٲنۍ بب، یہِ گوٚو فلٲنۍ بیٛاکھ، یہِ گوٚو فلٲنۍ بیٛاکھ، یہِ گوٚو فلٲنۍ بیٛاکھ۔ انا للہ و انا الیہ راجعون۔ نبی اکرم فرمو صلی اللہ علیہ وسلم، یہِ چھُ قرآن مجید تہِ کران بیان، دپان کینٛہہ لوٗکھ چھِ تِم یِم زن اللہ تعالیٰ سُنٛد ذِکر ترٲوِتھ چھِ غلط چیٖزن منٛز ملوث۔ اسہِ چھُ پننٮ۪ن گرن منٛز، أسۍ چھِ دپان سون گرٕ چھُ پاک، سون گرٕ صاف۔ بہٕ چھُس گۄڈٕ کران پننہِ گرِ پٮ۪ٹھ شروٗع، بہٕ چھُس پننہِ پانہٕ پٮ۪ٹھ شروٗع کران، اَمہِ پتہٕ چھُس اُمتس بہٕ میسیج دِوان۔ اَسہِ چھُ باسان کہِ سٲنۍ گرٕ چھِ پاک، تِکیازِ سانٮ۪ن گرن منٛز چھِ تِم ناچ نغمہٕ تہٕ فحش ریکارڈ آسان چلان۔ اَسہِ چھُ باسان سون گرٕ چھُ اَمہِ سۭتۍ پاک گژھان۔ ژٕ چھُکھ پننِس گرس منٛز دعوت دِوان شیطانس۔ شیطان چھُ چٲنِس گرس منٛز بٔسِتھ، شیطان چھُ چٲنِس گرس منٛز ژامُت۔ ژےٚ کتہِ بنی یہِ گرٕ پاک؟ ژٕ کر تہٕ صُبحٲے ہتہِ لٹن تلاوت۔ ژٕ چھُکھ صُبحٲے گرِ کران تلاوت، پتہٕ چھُکھ لاگان تلاوتہٕ پتے فحش ریکارڈ۔ یہِ کتہِ چھُ اسلام؟ رۄب فرماوان، یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا۔ زیادٕ زیادٕ ذکر کٔرِو اے ایمان والیو، زیادٕ زیادٕ یاد کٔرِو رۄبِ کائنات سُنٛد۔ وسبحوہ بکرۃ واصیلا۔ اللہ تعالیٰ سٕنٛز تسبیح کٔرِو صُبحس تہِ تہٕ شامس تہِ، اللہ تعالیٰ کٔرِو کامیاب۔